ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، اللہ تعالیٰ تھٲینو سلامت۔ ٲٹھمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران، پالیٖتھیٖن۔ پالیٖتھیٖن چھُ اکھ سُہ اولوٗدگی پٲدٕ کرن وول چیٖز، ییٚمۍ سٲرسٕے سانہِ یتھ کٔشیٖرِ منٛز سٔہلاب اوٚنمُت چھُ۔ أسۍ چھِ وٕچھان، یُس یہِ پالیٖتھیٖن چھُ، پالیٖتھیٖنُک استعمال چھُ دۄہ کھۄتہٕ دۄہ ہُران، ییٚمہِ سۭتۍ أسۍ، اللہ تعالیٰ بچٲیِن، أسۍ ییٚتہِ نہٕ کینٛہہ تہِ، بلکہِ باقی زُو زٲژ مُتٲثِر گژھان چھِ یا گٔمژٕ چھِ۔ زٔمیٖن تہِ چھِ مُتٲثِر، کُلۍ کٔٹۍ تہِ چھِ مُتٲثِر، سانہِ کۄلہٕ آر تہِ چھِ مُتٲثِر۔ یعنی پرٛٮ۪تھ طرفہٕ چھُ یہِ پالیٖتھیٖن سٲنِس خسارس منٛز کِردار ادا کران۔ مگر سورُے وجہ چھُ اَتھ منٛز اَسی اِنسانَن ہُنٛد، یِم اِنسان پننہِ خۄد غرضی خٲطرٕ یِژھ ہِش کامہِ کران چھِ۔ بہٕ پَرٕ أزیُک سبق۔ اگر دَزن تہِ، تیٚلہِ چھُ تیُتھ دٕہ پٲدٕ کران، یُس أنٛدۍ پٔکھِس منٛز روزن واجنٮ۪ن زُو زٲژن ہٕنٛدِ باپتھ سٮ۪ٹھاہ مُضِر تہٕ دَدارٕ واتناوان چھُ۔ تِکیٛازِ یُس پالیٖتھیٖن یا مومہٕ جام أسۍ مُختٔلِف کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن ہٕنٛدِ باپتھ استعمال کران چھِ، تِم چھِ لیڈ بیسڈ کیڈمیم نٲوۍ کیمیا سۭتۍ بنیمٕتۍ آسان، یُس سٲنِس صحتس زبردست دَدارٕ واتناوان چھُ۔ یعنی أسۍ ییٚلہِ نظر ترٛاوان چھِ، یِم أسۍ کھٮ۪ن چٮ۪نس کٮ۪ن چیٖزن منٛز سۭتۍ، کھٮ۪ن چٮ۪ن کٮ۪ن چیٖزن ہٕنٛدِ باپتھ پالیٖتھیٖن استعمال کران چھِ، یِمن منٛز چھُ آسان لیڈ بیسڈ کیڈمیم، یہِ چھُ اکھ کیٖمیا اکھ، اکھ کیمِکل اکھ، ییٚمہِ سۭتۍ چھُ بنیومُت آسان، یُس سٲنِس صحتس زبردست دَدارٕ واتناوان چھُ۔ تہٕ أسۍ چھِ وٕچھان واریاہ بٮ۪مارِ، اللہ تعالیٰ بچٲوِن، یِم نہٕ پٔتمِس زمانس منٛز آسہٕ، تِم چھِ وٕنکیٚنس آسان۔ یِمن نہٕ علاج تہِ سہل سہل گژھان چھُ کینٛہہ تہِ۔ وجہ چھُ یِہوٚے، اِنسان چھُ پننہِ خۄد غرضی مۄکھٕ، یہِ چھُ جلد بٲزی مۄکھٕ تِم کامہِ کران، ییٚمہِ سۭتۍ یہِ پنُن ہلاکتُک سامان پانے بناوان چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔